زَن کَلہٕ کٔرِو۔ کَلہٕ یوکُن۔ یہِ چھُنا ٲخٕر شانت۔ اَتھ چھُکھ لیوٚکھمُت گۄڈٕنٮ۪تھ، ییٚمہِ ساتہٕ ہسا تُہۍ میت أمۍ سٕنٛدِ سترُک کٔرۍزیو تُہۍ گۄڈٕنیُک۔ پردُک کٔرۍزیو أسۍ گۄڈٕنیُک۔ کوٚر اَسہِ پردُک انتظام، یہِ ترٛوو اَسہِ پٮ۪ٹھ ژادرِ پچھان۔ یہِ گژھِ ہورٕ تہِ آسٕنۍ واریاہ بۄن، یورٕ تہِ گژھِ آسٕنۍ، تاکہِ بے پردگی گژھِ نہٕ۔ اَمہِ پتہٕ کٔڑِو سُہ آرام سان پلو نٮ۪بر۔ اگر نہٕ نیٖرِتھ ہیٚکن تہٕ أتی۔ یُس أسۍ اَتھٕ چھِنہ تھاوان، یِم اَتھٕ چھُ حُکُم، یِم گٔژھۍ تھاوٕنۍ بۄن کُن، أکِتھ پٲٹھۍ۔ واریاہ چھِ دَپان، ہتا اَمہِ ساتہٕ نٮ۪ماز پَرٕنۍ، نٮ۪ماز ٲس اوٚتام پَرٕنۍ، وۄنۍ مۄکلے سۄ۔ سۄ گٔے۔ مستوٗراتَن خٲطرٕ تھاوو أسۍ برابر ییٚتہِ پٮ۪ٹھ۔ یہِ سرٛان ژادر تھاوو أسۍ مستوٗراتَن خٲطرٕ، مردن خٲطرٕ تھاوو أسۍ بۄن پَہن۔ یہِ آوا سمجھ؟ فی الحال تھاوو أسۍ یہِ۔ اَمہِ پتہٕ کَڑو أسۍ أمۍ سٕنٛدۍ پَلو نٮ۪بر، مگر اَمہِ چیٖزُک خیال تھٲیِتھ کہِ ستر گژھِ نہٕ بوزنہٕ یُن کینٛہہ۔ اَمہِ پتہٕ چھِ اَسہِ تِم آسان بَنٲومٕتۍ تِم۔ آ، بِلکُل۔ زنان مستوٗراتن تہِ چھِ تھاوٕنۍ نرِ بۄن کُن، تہٕ مرد حضراتن تہِ چھِ تھاوٕنۍ۔ یہِ کَمہِ خٲطرٕ چھِ أسۍ تھاوان؟ چوٗنٛکہِ اِنسان ہیٚکہِ نہٕ ننٛگہٕ پانَس اَتھٕ لٲگِتھ۔ اَمہِ خٲطرٕ تھووُکھ یَتھ بَناوہَس گٕلَوٕز، تاکہِ سترَس سۭتۍ لَگہِ نہٕ ڈایریکٹ اَتھٕ۔ یہِ کوٚر اَسہِ یِتھ کٲٹھۍ، کوٚر اَسہِ یہِ بنٛد۔ ییٚمہِ ساتہٕ یہِ بنٛد کَرو، یہِ تُلو أسۍ وارٕ وارٕ تھوٚد۔ اور اَمہِ ساتہٕ کَرو أمِس أسۍ، یِمو یۄس اَسہِ میٚژ تُج ترٛےٚ تہٕ پانٛژھ اَنے، اَمہِ سۭتۍ کَرو صفٲیی۔ مُمکِن چھُ کانٛہہ چیٖز ما، اِنسان چھُ بنٛدٕ بشر، یا کَرو ٹِشوٗ استعمال تاکہِ یہِ گوٚژھ صاف۔ گوٚو اَتٮ۪ن یہِ صاف، اَمہِ پَتہٕ ترٛاوو أسۍ اَتھٮ۪ن آبہٕ ہن، ییٚمہِ سۭتۍ چھَل اَصٕل صاف۔ اَتھ کَران چھِ أسۍ، أسۍ چھِ وَنان اَتھ استنجا، أسۍ کٲشِرۍ چھِ وَنان طہارت۔ کٲشِر پٲٹھۍ کَرو أسۍ طہارت۔ طہارت ییٚلہِ مۄکلو کٔرِتھ، یِتھ پٲٹھۍ اَمہِ پَتہٕ وضوٗ چھِ أسۍ کَران، برابر سُے وضوٗ چھُ أمِس، مردَس تہِ چھُ سُے وضوٗ، زِندَس تہِ چھُ۔ پٕٹھراو أسۍ أمِس اَتھٕ، تُل اَسہِ آبہٕ ہن، ترٛٲو اَسہِ یَتھ پٮ۪ٹھ آبہٕ ہن، پٕٹھرو اَسہِ یہِ اَتھٕ أمِس اَصٕل پٲٹھۍ، صاف پٲٹھۍ، دٔچھُن اَتھٕ ترٛیٚیہِ لَٹہِ۔ کٔژِ لَٹہِ؟ اَمہِ پَتہٕ ترٛاووس یَتھ کھوورِس اَتھَس آبہٕ ہن۔ کٔژِ لَٹہِ؟ اَکہِ تہِ ہٮ۪کو ترٛٲوِتھ، دۄیہِ تہِ ہٮ۪کو ترٛٲوِتھ، تہٕ ترٛوو اَسہِ۔ اَمہِ پَتہٕ چھُ کۄلکَس، اَمہِ پَتہٕ چھِ أسۍ کَران، اَتھٮ۪ن تھٲیِو تُہۍ اَکھ مسلہٕ یاد، اور سُہ چھُ تھاوُن بَڑٕ اَہَم ذہنَس منٛز۔ کۄلکَس چھِنہٕ ہٮ۪کان أسۍ آب ڈایریکٹ ترٛٲوِتھ أمِس، لیکِن ترٛاوُن چھُنہٕ لٲزِم تہِ کینٛہہ۔ البتہ أکِس صوٗرتَس منٛز چھُ کۄلکَس کَرٕنۍ لٲزِم۔ أکِس صوٗرتَس منٛز چھِ۔ سۄ کیٛاہ صوٗرت چھِ؟ سۄ چھِ صوٗرت یہِ، اگر أمِس مردَس غسل فرض آسہِ ہے، اگر أمِس مردَس، یعنی اگر نہٕ گُزریومُت آسہِ ہے، یہِ آسہِ ہے وٕنہِ زِندَے، أمِس اوس غسل فرض۔ فرض کرو مثال کے طور پر، اکھ انسان چھُ جوان اکھ، یِم چھِ بٲژ زٕ شۄنٛگمٕتۍ، راتھ چھِ یِمو گُزٲرمٕژ، اور وٕنہِ چھُ أمِس غسل۔ أمۍ دوٚپ، وَلہٕ وۄنۍ صُبحَس کَرٕ بہٕ نٮ۪مازِ وِزِ وضوٗ، آسہِ صُبحَس وۄتھٕ بہٕ تہٕ پَتہٕ کَرٕ بہٕ تَمے ساتہٕ غسل وسل، کَرٕ نٮ۪مازِ ہٕنٛز تیٲری۔ مگر اتفاقاً گُزریو یہِ، اتفاقاً۔ أمِس کیٛاہ اوس؟ غسل اوس أمِس فرض سپدیومُت، اور وٕنہِ کوٚر نہٕ اَسہِ أمِس، اَسہِ چھَنہٕ پَتہ۔ یِتھِس موقعس پٮ۪ٹھ پَزِ نہٕ کھٔٹِتھ تہِ تھاوُن۔ وَنُن پَزِ، اطلاع گژھِ پَرٕنۍ، شیٚش سوزٕنۍ کہِ میٲنِس خاندارَس اوس غسل کرنَے یا خاندارنہِ اوس غسل کرنَے، اَمیُک ہسا تھٲیزیو خیال۔ یا یِتھَے پٲٹھۍ چھِ مستوٗرات بعض اوقات عُذرٕ کِس حالتس منٛز آسان۔ ییٚلہِ عُذرٕ کِس حالتس منٛز ٲس، أمِس اوس غسل واجب، أمِس اوس غسل۔ اس لیے یا بچہٕ زاو تہٕ گُزرے، أمِس چھُ غسل۔ یِتھِس موقعس پٮ۪ٹھ چھِ اَسہِ أمِس کۄلکَس تہِ کَرٕنۍ تہٕ نَسہِ تہِ آبہٕ ہن تہِ، مگر سُہ آب کَڑو أسۍ نٮ۪بر، کوٗشِش کَرٕنۍ سُہ نٮ۪بر۔ لیکن اگر نہٕ یہِ کیفیت آسہِ کینٛہہ، تیٚلہِ چھِ أسۍ سِمپل یِتھ پٲٹھۍ یہِ اَتھَس وَلو دَجہِ رَژھِ ہنا، یہِ أدراوون اور اَمہِ پَتہٕ کَرو أسۍ أمۍ سُنٛد خلال۔ یہِ کوٚر خلال، تاکہِ أنٛدرٕ اگر کانٛہہ چیٖز آسہِ، صفٲیی وفٲیی، یہِ گژھِ پوٗرٕ أمِس۔ اچھا، کُنہِ ساتہٕ چھُ آسان آرٹیفِشل دَنٛد لٲگِتھ۔ اگر سُہ دَنٛد یُس یِتھَے پٲٹھۍ کَڑنہٕ یی، سُہ چھُنہٕ فِکس کٔرِتھ، سُہ گژھِ نٮ۪بر ژھُنُن کٔڑِتھ۔ کیٛازِ یہِ چھُ دُنیہُکُے، یہِ چھُ، اگر فِکس آسہِ، سُہ چھُنہٕ تیٚلہِ کَڑنٕچ ضروٗرت کینٛہہ۔ یہِ کوٚر اَسہِ أمِس سورُے، کٔژِ لَٹہِ کَرو یہِ صاف أسۍ؟ ترٛیٚیہِ لَٹہِ کٔر اَسہِ یہِ صاف۔ یہِ دٔج گٔے استعمال، یُتھُے استعمال گٔے، ژھٕنۍ یہِ ترٛٲوِتھ، کوٚر صاف، ژھٕنۍ ترٛٲوِتھ۔ اَمہِ پَتہٕ چھُ بیٛاکھ دَجہِ ہن تُج اَسہِ، کَرو أسۍ نَس صاف، کَرو أسۍ، گۄڈٕنٮ۪تھ کَرو أسۍ دٔچھُن طرف صاف۔ کیٛازِ حضور صلی اللہ علیہ وسلم ٲسۍ فرماوان، دٔچھِنۍ سٕنٛدۍ ٲسۍ پسنٛد کران، ہاں؟ کان یحب التیامن، یِتھ کٲٹھۍ کوٚر اَسہِ دٔچھِنۍ ہُنٛد صاف۔ اگر کینٛہہ ریٖزِش ویٖزِش درٛاے، سۄ درٛاے کَتھ سۭتۍ؟ یَتھ سۭتۍ۔ ژھٕنۍ اَسہِ ترٛٲوِتھ، تُج بیٛاکھ دٔج، کوٚر اَسہِ کھووُر سایڈٕ تہِ، کوٚر اَسہِ دۄنوٕیو سایڈو یہِ صاف۔ یہِ گٔے نَس تہِ صاف، گوٚو کۄلکَس تہِ آیہِ تہٕ اَمہِ پَتہٕ چھَنہٕ اَسہِ دُبارٕ کۄلکَس کَرنٕچ ضوٚرَتھ۔ مےٚ اوس ٲدۍ پرٛژھان سُہ لٔڑکہٕ اَکھ مسلہٕ ییٚتٮ۪ن۔ دوٚپُن، نہ حظ، اَسہِ چھِ وَنان فرض ہسا چھُ وضوٗوَس منٛز ژور، غسلَس منٛز چھِ ترٛےٚ۔ غسلَس منٛز حظ چھِ کۄلکَس کَرٕنۍ تہٕ نَستہِ۔ مَردَس چھِ أسۍ گۄڈٕنٮ۪تھ وضوٗ کَران۔ ییٚلہِ وضوٗ مۄکلووُس کٔرِتھ تہٕ غسلٕچ کۄلکَس کوٚت گٔے؟ مےٚ سۄ غسلٕچ کۄلکَس آیہِ کَتھ منٛز؟ سۄ چھِ أتھۍ وضوٗوَس منٛزٕے آٹومیٹِکلی یِوان، تَمہِ خٲطرٕ چھُنہٕ الگ سے کَرنٕچ ضروٗرت کینٛہہ۔ اَمہِ پَتہٕ چھِ أسۍ عام طور پر بُتھ چھَلان۔ پَنُن بُتھِ ہن، یِتھ کٲٹھۍ أسۍ پانَس بُتھ چھَلان، یِتھَے پٲٹھۍ چھوٚل بُتھِ ہن۔ ترٛوو اَسہِ آبہٕ ہن، چھوٚل اَسہِ أمۍ سُنٛد بُتھ صاف پٲٹھۍ۔ ٹھیٖک؟ اَمہِ پَتہٕ کیٛاہ چھِ کَران؟ بُتھ چھٔلِتھ نَرِ چھَلنہِ۔ چھَلو أسۍ برابر کھۄنوٹَن تام یہِ نَرِ۔ یِتھ کٲٹھۍ چھٔج اَسہِ یہِ پوٗرٕ پٲٹھۍ نٔر، دٔچھنہِ سایڈٕ تہِ تہٕ کھوورِ سایڈٕ۔ اَمہِ پَتہٕ چھِ أسۍ کَلَس مسح کَران، کوٚر اَسہِ أمِس کَلَس مسح۔ پَتہٕ چھَلو أسۍ گۄڈٕ دٔچھُن کھۄر، پَتہٕ، مگر یَتھ منٛز چھُ خیال تھاوُن، یِمَن چھُ کھلال کَرُن، تاکہِ گوٚژھ۔ اَمیُک مطلب گوٚو، ییٚمۍ سُنٛد وضوٗ گوٚو اَسہِ وۄنۍ کَمپٕلیٖٹ۔ ییٚلہِ وضوٗ مۄکلوو کٔرِتھ، چھٔلِو وۄنۍ أمِس کَلہٕ صابنہِ سۭتۍ، شمپوٗ سۭتۍ، بیٚیہِ کُنہِ خوشبوٗدار چیٖز سۭتۍ، ہاں، ییٚمہِ سۭتۍ أمۍ سُنٛد کَلہٕ بِلکُل صاف گژھِ۔ چھوٚل اَسہِ کَلہٕ ہن، یہِ تُلو تھوٚد پَہَن، یہِ چھَلو أسۍ پوٗرٕ پٲٹھۍ، تاکہِ کانٛہہ ذرٕ گژھِ نہٕ یَتھ منٛز روزُن خٲلی۔ گوٚو یہِ اَسہِ بِلکُل صاف، بِلکُل آسہِ کَلہٕ آوا چھَلنہٕ۔ اَمہِ پَتہٕ پھِرِوُن تُہۍ یہِ مَردٕ دٔچھُن کُن۔ یعنی دٔچھُن پور کٔرِو کھڑا، کھوورِ سایڈٕ پھِرِو، لَرِ پھِرِوُن۔ پھِر حظ اَکھ رَژھا لَرِ۔ یِتھِس موقعس پٮ۪ٹھ، ییٚمہِ ساتہٕ أسۍ یہِ لَرِ چھِن پھِران، اَمے ساتہٕ کیٛاہ حظ چھُ؟ اَمہِ ساتہٕ چھُ بَڑٕ خیال تھاوُن۔ اَمہِ پَتہٕ چھُ ترٛاوُن أمِس سٲرسٕے یَتھ پانَس آبہٕ ہن۔ چھوٚل دٔچھُن، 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 دٔچھُن سورُے۔ ییٚلہِ یہِ چھَلون، یہِ کوٚتام واتہِ؟ یہِ واتہِ بٔنمِس شانَن تام، بٔنمٮ۪ن شانَن تام واتہِ آب، مۄکلو یہِ چھٔلِتھ اَسہِ۔ پوٗرٕ پٲٹھۍ ییٚلہِ چھوٚل، پھیُر بیٚیہِ واپس کُکُن؟ یِکُن۔ وۄنۍ پھِرون دٔچھُن کُن، وۄنۍ پھِرون۔ پھِر ییٚلہِ وۄنۍ، ہے نا، کھووُر چھُنہٕ پھِرُن، مطلب دٔچھنہِ لَرِ، دٔچھنہِ۔ ہاں، سُہ گژھِ کھووُر سایڈ، سُہ گژھِ کھووُر سایڈ۔ پھیُر اَسہِ۔ چھوٚل اَسہِ یَپٲرۍ یہِ ترٛیٚیہِ لَٹہِ۔ کٔژِ لَٹہِ؟ یعنی اوٚتام اوس کٲشِر پٲٹھۍ یوٚتام صاف گوٚمُت، وۄنۍ گوٚو یہِ پورشن تہِ صاف۔ اَتھ منٛز دِمو أسۍ صابن تہِ۔ اور صابن دِنُک آسان طریٖقہٕ چھُ یہِ کہِ أسۍ تھاوو گٕلَوُز، یَتھ منٛز بَرو صابن۔ ییٚمہِ ساتہٕ أسۍ یَتھ منٛز صابن چھِ ترٛاوان، سۄ چھَنہٕ ژَلان اُکُن یِکُن کینٛہہ۔ اگر یِتھَے پٲٹھۍ دِمو، مُمکِن سۄ پیٚیہِ پَتھر تہِ۔ یُس ییٚمہِ منٛز آب نیرِ، یَتھ چھِ وَنان مائع مستعمل۔ مائع، یہِ گوٚو استعمال، یہِ آب ہن گٔے۔ یہِ چھِ کوٗشِش کَرٕنۍ، یہِ گژھِ تَپٲرۍ نیرُن، یَتھ نہٕ ییٚمِس یِن چھِکہٕ وِکہٕ، پَنُن پان چھُ۔ لیکن اگر چھِکھ آیہِ تہِ، تہٕ حرج چھُنہٕ کینٛہہ۔ چھوٚل اَسہِ یہِ پوٗرٕ پٲٹھۍ، مۄکلیو اَسہِ یہِ ترٛیٚیہِ لَٹہِ۔ اَمہِ پَتہٕ چھُ تُلُن یہِ مَردٕ وارٕ وارٕ تھوٚد، پٔتۍ کِنۍ دِتُس ڈَکھ ہنا، نٮ۪صٕف تھوٚد پَہَن۔ ییٚتٮ۪ن دِیُس ژٮ۪لہٕ ہنا۔ ژٮ۪ل دیُت، کیٛازِ اگر کانٛہہ چیٖز أنٛدرٕ اوس، سُہ ہیٚکہِ نیٖرِتھ نٮ۪بر۔ سوال چھُ گۄڈٕنیتھٕے کیٛازِ دیُت نہٕ اَسہِ؟ تاکہِ گۄڈٕنیتھٕے آسہِ ہا درٛامُت تہٕ پَتہٕ اوس نہٕ ضروٗرت کِہیٖنۍ۔ کانٛہہ گۄڈٕنیتھ دیُت نہٕ اَسہِ اَمہِ موٗجوٗب کینٛہہ، گۄڈٕنیتھ چھُ آسان تان سخت۔ ییٚلہِ أمِس یہِ گرم آب پیوٚو، یہِ چھُ أنٛدرٕ نیٚبرٕ، وۄنۍ چھُ اِمکان کہِ کانٛہہ نَتہٕ کانٛہہ چیٖز ہیٚکہِ نٮ۪بر۔ فرض کرو، اَتہِ ہسا درٛاو کینٛہہ، کیوٚم درٛاو، کانٛہہ چیٖز درٛاو، سُہ کٔرِو صاف، سُہ کٔرِو۔ نہ حظ، ییٚلہِ یہِ چیٖز درٛاو، اَسہِ ما چھُ نَیہِ غسل کَرُن کانٛہہ؟ کِہیٖنۍ چھُنہٕ ضوٚرَتھ۔ غسل چھُنہٕ وۄنۍ کَرُن ضوٚرَتھ۔ کوٚر اَسہِ بِلکُل صاف، چھوٚل اَسہِ اَصٕل پٲٹھۍ، سجو مہراز کَتیُک؟ ٲخرتُک۔ یَتھ ژادرِ آسہِ آب، یہِ چھِ سٮ۪ٹھاہ أدٕر، أمِس بدلٲیِو ژادر۔ یہِ ژادر بدلاوو۔ کیٛازِ؟ یہِ أدٕر ژادر کڑو نٮ۪بر، یَتھ پٮ۪ٹھ ترٛاوو خۄشٕک ژادر۔ تَتھ چھُ اَکھ فٲیدٕ، سۄ کَرِ أمۍ سُنٛد یہِ آب جذب۔ کفن گژھِ نہٕ اَمہِ سۭتۍ أسۍ خراب۔ یہِ ہٮ۪کون أسۍ خۄشٕک تہِ کٔرِتھ پان، کٕہٕنۍ حرج چھُنہٕ۔ اَتھ منٛز چھُنہٕ اَسہِ کٕہٕنۍ۔ گوٚو اَسہِ غسل بِلکُل کمپلیٖٹ۔ غسل گوٚو اَسہِ۔ اَمہِ پَتہٕ چھُ اَسہِ یہِ تُلُن، یہِ کَرون أسۍ حوالہٕ کَتھ منٛز؟ کفنَس منٛز۔ کفن چھُ اَسہِ بِلکُل بِچھومُت۔ اَن سا ژٕ، وۄتھ سا ژٕ أکِس مِنٹَس تھوٚد۔ وۄتھ حظ۔ اگر مولوی صٲب غسل اوس دوران غسل تہِ کران، پتہٕ اگر أمۍ تہِ چھِکہٕ یِن، یُس کٕہٕنۍ پرواے چھُنہٕ۔ کرن وول آسہِ، أمِس کٕہٕنۍ پرواے چھُنہٕ۔ تُلِو سا اورٕ۔ تُل سا اورٕ۔ ہاں، ہاں، بچھائیں گے۔ کوئی بات نہیں، ایک ایک کر کے بچھائیں گے۔ تُل سا تھوٚدُے۔ اَن سا یہِ۔ یہِ کیٛاہ چھُ؟ کفن، لفافہ۔ یعنی گۄڈٕنیُک یُس یہِ چھُ پوٚتُس ترٛاوون، گۄڈٕنیتھ ترٛاوون، مگر ہیوٚر کھسہِ یہِ پوٚتُس۔ ترٛٲو اَسہِ یہِ۔ اَمہِ پتہٕ دِ سا تہہ بنٛد۔ اَمہِ پتہٕ دیُت اَسہِ۔ ترٛاو سا تہہ بنٛد اَتھ۔ کھڑی ہوتی۔ اَمہِ پتہٕ گٔے قمیٖض۔ قمیٖض ترٛاونَس خٲطرٕ چھِ اَسہِ کَرٕنۍ کٲم۔ یُس یہِ پور چھُ اَسہِ، ییٚلہِ أسۍ قمیٖض ترٛاوون یِتھ پٲٹھۍ، یہِ ترٛاوون أسۍ یِتھ پٲٹھۍ پتھر۔ یعنی قمیٖض ہُنٛد نال گژھِ گژھُن یُکُن۔ یہِ تھاوون أسۍ ییٚتٮ۪ن۔ اَمہِ پتہٕ تُلون أسۍ احتیاط سان یہِ۔ کھسس زارٕ پار بیٚیہِ۔ ٲخٕر ژٕ کھٔتۍ بیٚیہِ پتھ کُن۔ بیٚیہِ ٲخٕر، بس، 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 ٹھیٖک چھُ۔ نیٖرِو زن۔ ییٚمِس کیٛاہ چھِ اَسہِ پٮ۪ٹھ تھاوٕنۍ؟ ژادر۔ کۄس ژادر چھِ اَسہِ؟ ہوٚچھ ژادر، ہوٚچھ۔ تَمہِ سۭتۍ چھُ اَسہِ آب جذب گوٚمُت، چھُنا گوٚمُت؟ یہِ ٲس نہٕ اَسہِ ترٛٲومٕژ، چوٗنٛکہِ ایکسٹرا ٲس نہٕ اَسہِ ییٚتٮ۪ن بنٛدٕے یہِ۔ یہِ پھِر اَسہِ قمیٖض۔ آوا سمجھ؟ یِتھ تھاوان ییٚتٮ۪تھ یِتھ پٲٹھۍ کَسَس منٛز بنٛد۔ سُہ گنٛڈا؟ نہ حظ، یِتھ پٲٹھۍ۔ نہ، نہ، سُہ چھُنہٕ ضروٗرت کینٛہہ۔ نہ، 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 یِم گژھن نَرِ أتھۍ منٛز روزٕنۍ۔ بہٕ نِمہٕ کھالان یَپٲرۍ یِتھ۔ نہ، نہ، یہِ گٔے تکلفات۔ تھٲیِو۔ بس یُتُے چھُ کَرُن۔ یَتھ چھُنہٕ سُہ گنٛڈ ونٛڈ کَرٕنۍ۔ قمیٖض۔ گوٚو یہِ سیٹ۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ نہ، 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 وٕنہِ چھُ اَسہِ عمل اکھ اہم عمل باقٕے۔ مُشکہِ کافوٗر۔ مُشکہِ کافوٗر مَتھو اَتھن، یَتھ اَتھس تہِ، کھۄرن تہِ۔ کٔژَن جایَن؟ کۄٹھٮ۪ن تہِ۔ سَتَن جایَن۔ سَتٮ۪ن؟ کوٹھۍ زٕ، کھۄر، اَتھٕ زٕ تہٕ ڈٮ۪کہٕ۔ موٚتھ اَسہِ کافوٗر۔ عطر، أتھن مَتھو ریشَس، کَلَس موٚتھُس، یَپٲرۍ مَتھوس، پانَس مَتھوس، نَرٮ۪ن مٔتھتوس، کٕہٕنۍ حرج چھُنہٕ۔ یہِ چھُ سورُے یہِ عطرِ ہُنٛد سسٹم اَسہِ ییٚتھۍ منٛز ختم۔ واریاہ چھِ پَتہٕ کفن ؤلِتھ پٮ۪ٹھ چھَکان عطر، سۄ چھَنہٕ اَسہِ کَرٕنۍ، کیٛازِ سُہ چھُنہٕ سُنتہٕ مُطٲبِق کینٛہہ۔ اس لیے کوٚر اَسہِ یہِ کمپلیٖٹ، کوٚر نا اَسہِ؟ وۄنۍ کَرو أسۍ تہہ بنٛد بنٛد۔ کَمہِ اَنٛدٕ کَرو بنٛد؟ کھووُرِ اَنٛدٕ۔ کھووُر اَنو گۄڈٕ، دٔچھُن گژھِ روزُن پٮ۪ٹھٕ۔ اوٚن اَسہِ کھووُرِ اَنٛدٕ تہہ بنٛد۔ تھٲیِو نوٹ بنٛد۔ چوٗنٛکہِ یہِ چھُ رَژھ کھنٛڈ ژھوٚٹ پَہَن، تہٕ پَتہٕ ہیٚکِو تُہۍ، یہِ روزِ اَمہِ کَلہٕ پیٚٹھۍ۔ یورٕ پھِرون أسۍ بیٛاکھ پَلو۔ گۄڈٕنیتھ گوٚو کھووُر گوٚو تَل، دٔچھُن گوٚو پٮ۪ٹھ۔ کوٚر یہِ بنٛد۔ یہِ آسہِ کھۄرٕ بنٛد۔ یہِ آسہِ، یہِ ہیٚکو بنٛد تہِ تھٲوِتھ تہٕ ہیوٚر تہِ تھٲوِتھ۔ ژھوٚٹ، یہِ چھُ ژھوٚٹ پَہَن۔ آوا یہِ بنٛد؟ وۄنۍ چھُنہ اَسہِ ٲخری کَفٕنۍ۔ سۄ تہِ چھِ اَسہِ اَمے طریٖقہٕ۔ گۄڈٕنیتھ تُلون أسۍ کھووُر۔ پَتہٕ کَرون أسۍ دٔچھُن۔ اَمہِ پَتہٕ چھِ یِم گنٛڈ۔ یِم چھِ أسۍ اَمہِ موٗجوٗب استعمال کران تاکہِ کفن گژھِ نہٕ اُکُن یُکُن کینٛہہ، منتشر گژھِ نہٕ کفن۔ تٔمۍ سُہ بۄن کَنہِ۔ یہِ اکھ تھاوون أسۍ منٛزس یہِ گنٛڈ، ٹھیٖک؟ اکھ تھاوو ییٚتٮ۪ن، بیٛاکھ تھاوو۔ مگر وٕنہِ چھِ اَسہِ اکھ عمل بیٚیہِ تہِ باقٕے۔ وٕنہِ چھِ اَسہِ اکھ عمل، سۄ کیٛاہ عمل چھِ؟ سُہ گوٚو لُکھ وٕچھن بُتھ۔ لُکن چھُنہ بُتھ وٕچھُن۔ اہن حظ، یہِ چھُ لختِ جگر چھُ درٛامُت؟ اس لیے بُتھ وٕچھنہِ۔ یا، یہِ چھُ، اس لیے تھاوو أسۍ ییٚتٮ۪ن گنٛڈ وٕنہِ۔ یہِ لگہِ اَسہِ ضروٗرت کتٮ۪تھ؟ ییٚمہِ ساتہٕ أسۍ یہِ تابوٗتس منٛز ترٛاوو لاش، اَمہِ پتہٕ ییٚمہِ ساتہٕ أسۍ بُتھ، تتھ منٛز چھُ اکھ احتیاط پانہٕ کرُن۔ بسا اوقات چھِ آسان مستوٗرات گُزریمٕژ اور نامحرم مرد چھِ گژھان تٔمِس بُتھ، یِتھ کٲٹھۍ نامحرمس اوٚتانۍ اوس ناجٲیز، وٕنکیٚس تہِ چھُ أمِس، وٕنکیٚس چھُ جٲیز۔ یہِ چھُنہٕ جٲیز گوٚو نہٕ اَمہِ سۭتۍ کینٛہہ۔ واریاہن چھُ اکھ مسلہٕ یاد کہِ خاندار، یُتھُے ہسا خاندارٮ۪ن گُزرے، نکاح پھُٹ، اَمہِ پتہٕ ہیٚکہِ نہٕ یہِ وٕچھِتھ۔ وٕچھنَس چھُ اجازت، وٕچھنَس چھُ، البتہ جسمس ہیٚکِس نہٕ اَتھٕ لٲگِتھ، تَوَے ہیٚکہِ نہٕ خاندار غسل دِتھ۔ لیکن اگر وٕچھُن آسٮ۪س، وٕچھنَس چھُنہٕ حرج، بُتھ ہیٚکٮ۪س وٕچھِتھ، مگر اَتھٕ ہیٚکٮ۪س نہٕ لٲگِتھ کینٛہہ۔ اس لیے یہِ گنٛڈ تھاوو أسۍ تانٮ۪تھ ییٚتٮ۪ن۔ اگر ہیٚچھناوَن وٲلۍ، تِم دَپان، "کٔرِو سا یَتھ گنٛڈ۔" مگر گنٛڈ کرنہٕ سۭتۍ گژھِ اَسہِ بُتھِ پریشٲنی، أسۍ ہٮ۪کو نہٕ بُتھ وٕچھِتھ۔ تھوو اَسہِ فی الحال أمِس یہِ ییٚتٮ۪ن یَلہٕ، تاکہِ بُتھ وٕچھ، چاہے خاتوٗن آسہِ، چاہے مرد آسہِ۔ خاتوٗن تہِ وٕچھِ بُتھ محرم، نامحرم نہٕ توٚت أسۍ چھِ وَنان کینٛہہ۔ عام پٲٹھۍ حظ، ییٚلہِ سرٛان چھِ تہٕ غسل دِوان چھِ نا، مطلب، بہٕ چھُس ژھٕنان تیار۔ بہٕ چھُس وَنان، ژےٚ سا گوٚو بۄن، أسۍ ہیٚکہِ بُتھ وٕچھِتھ کانٛہہ۔ نہ، نہ، نہ۔ سُہ چھُنہٕ کانٛہہ حرج۔ ییٖتِس کالَس نہٕ جنازٕ گژھِ، تیٖتِس کالَس ہٮ۪کو بُتھ وٕچھِتھ۔ آ، کیٛازِ ییٚمہِ ساتہٕ جنازٕ پوٚر، جنازٕ پرنہٕ پتہٕ چھِ عالمِ برزخٕکۍ احوال گژھان طٲری۔ کِہیٖنۍ پتہ چھَنہٕ جنازٕ پتہٕ کیٛاہ آسہِ معاملہٕ گوٚمُت۔ اتھ دوران بوٗزِو سا اکھ کتھ۔ ہاں، پتہٕ کٔرِو تُہۍ سٲری یِم کتھ کرو أسۍ، تُہۍ تھٲیِو یادٕے یوت فی الحال۔ یتھ غسل دِنس دوران اگر کانٛہہ خۄش یِوٕنۍ کتھ نٔنۍ درٛاے، مثلاً غسل دِنہٕ برونٛٹھ اوس کرٛیٚہنیار أمِس، شکل ٲس نہٕ تیٖژ، مگر غسل دِتھ درٛاو یہِ پرٛون نوٚن، نوٗران درٛاو، نوٗران۔ سُہ اوس دوست اکھ اوترٕ، تِمن گُزریو بابہٕ صٲب۔ أسۍ ییٚلہِ گٔے، سُہ اوس شکلہِ نا، سُہ گۄشٲمۍ شکلہِ، مگر غسلہٕ وِزِ اوس تٔمۍ پرٛیو ترٛوومُت۔ مےٚ ووٚن تِمن، مےٚ چھِ خبر کۭتیٛاہ جنازٕ تہٕ غسل وٕچھمٕتۍ، مگر یُتھ پرٛیو چھُنہٕ مےٚ وٕچھمُت۔ کیٛاہ عمل آسہِ اللہ تعالیٰ سٕنٛز پسنٛد؟ اگر کانٛہہ رُت چیٖز نوٚن درٛاو، اَمیُک ہٮ۪کو اعلان کٔرِتھ۔ دَپے، وٕچھ شکل کِژھ۔ اگر خۄدا نخواستہٕ کانٛہہ تِژھ چیٖز گوٚو کہِ یُس نہٕ مُنٲسِب اوس وَنُن، أتی کوٚر دفن، سُہ کوٚر أتی۔ بلکہِ بسا اوقات اگر تیُتھ چیٖز باسیو کہِ بُتھ ہاونَس منٛز چھِ یہِ خرٲبی کہِ پگاہ گژھِ مہ ہٲیِو، دوٚپُس، ہے، بس حظ، سُہ حظ گوٚو بنٛد۔ سُہ حظ گوٚو، یُس یہِ وَنان چھِنہ، پرٛٲنۍ ٲسۍ وَنان، ییٚلہِ غسل گوٚو، گنٛڈ گوٚو، وۄنۍ مہٕ کھوٗلِوس۔ تِم ٲسۍ اَمے موٗجوٗب وَنان، تاکہِ یِم کَرن نہٕ پگاہ ٹاو ٹاو۔ لہذا اگر کانٛہہ خوٗبی نٔنۍ درٛاے، سۄ کَرو بیان۔ اگر خۄدا نخواستہٕ کانٛہہ عٲب نوٚن درٛاو، سُہ کَرو أتی۔ سُہ گوٚو دِنَس منٛز أتی دفن کَرُن تہٕ مۄکلیو۔ اَمہِ پَتہٕ چھُ ییٚمہِ ساتہٕ أسۍ یہِ لاش ترٛاوان کَتھ منٛز؟ تابوٗتَس منٛز۔ کوٚر وۄنۍ یہِ اکھ گنٛڈ تہِ، کوٚر اَسہِ، گویا کہِ یہِ گوٚو کمپلیٖٹ۔ یُس اَسہِ توبوٗت چھُ آسان اَسہِ ییٚتہِ، اَسہِ چھُ الحمدللہ سُہ بنٛدٕے آسان پٮ۪ٹھٕ۔ نیٚبرٕ چھِ آسان یِتھَے پٲٹھۍ چارپاے۔ یِمو مکہ مکرمہس منٛز یا مدینہ منورہس منٛز جنازٕ آسن پٔرمٕتۍ، وٕچھمُت آسٮ۪کھ میتہٕ، تِم آسن وٕچھان، مرد چھُ آسان تَتہِ یِتھَے پٲٹھۍ پٮ۪ٹھٕ ژادرِ پٲٹھۍ ترٛٲوِتھ۔ اور بعض جنازن چھُ آسان پٮ۪ٹھٕ ٹھوٚپ ہیوٗ، تِم چھِ آسان مستوٗرات۔ تَمے سۭتۍ ترِ تۄہہِ فِکرِ، یہِ چھِ خاتوٗن تہٕ یہِ چھُ، یَتھ میتَس پٮ۪ٹھ ٹھوٚپ آسہِ، سۄ چھِ مستوٗرات، یَتھ نہٕ ٹھوٚپ آسہِ، سۄ چھِ۔ لیکن اَسہِ یُس یہِ توبوٗدُک سسٹم چھُ، سُہ چھُ ہمیشہِ بنٛدٕے، سُہ چھُ ہمیشہِ۔ اَتھ توبوٗدَس پٮ۪ٹھ حظ چھِ أسۍ ژادرِ پٲٹھۍ ترٛاوان۔ اَتھ، یہِ چھُ أمۍ سُنٛد احترام تہٕ احترام۔ یہِ لگہِ اَسہِ ضروٗرت، خاص کر مستوٗرات توتہِ ترٛاووس۔ مگر کۄس ژادرِ پٲٹھۍ ترٛاوو؟ اَسہِ حظ چھِ الحمدللہ أنِتھ، تَتھ حظ چھِ آیت الکرسی تہِ لیکھِتھ، تَتھ حظ چھِ کلمات تہِ لیکھِتھ، تَتھ حظ چھُ قرآن پاک تہِ۔ یہِ گٔے قرآن پاکَس بے احترٲمی۔ یہِ ژادر چھَنہٕ ترٛاوٕنۍ۔ پلین سفید ژادرِ پٲٹھۍ یا بیٚیہِ تہِ کانٛہہ کلرٕچ آسہِ، ترٛاووس پٮ۪ٹھٕ، مگر ہُہ چھُنہٕ استعمال کرُن، تَتھ سۭتۍ چھِ گژھان بے ادبی، سُہ چھُنہٕ استعمال کرُن۔ اچھا، اگر خاتوٗن آسہِ، یہِ ژادرِ پٲٹھۍ لگہِ اَسہِ بٕتھِ۔ کُنے چھَنہٕ ژادرِ پٲٹھۍ، نہ حظ، اِنسانَس چھُ ؤلِتھ، وَلہٕ بہٕ ترٛاوٕ اَتھ پٮ۪ٹھ۔ کٕہٕنۍ حرج چھُنہٕ۔ اور چوٗنٛکہِ اَسہِ چھُ توبوٗد آسان بالکلٕے بنٛد، اگر نہٕ ژادرِ پٮ۪ٹھ آسٮ۪س تہِ تہٕ حرج چھُنہٕ کینٛہہ، نِمون یِتھَے پٲٹھۍ۔ ییٚمہِ ساتہٕ أسۍ یہِ جنازٕ تیار گوٚو، یہِ گوٚو اَسہِ غسل تہِ، کفن تہِ، بالکل چھُ وۄنۍ مسافرِ آخرت تیار۔ اَمہِ پتہٕ چھُ تُلُن۔ کِتابن منٛز چھُکھ لیوٗکھمُت، ژۄشوَیو اَندو یُس ہسا أمِس پھیوٚک دِیہِ، أہنٛدۍ گۄناہ گژھن۔ یُس شخص ہسا أمۍ سٕنٛدِس جنازس منٛز تہِ شٲمِل اوس، دفنس منٛز تہِ، أمِس ہسا میلہِ 2 قیٖرات ثواب۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ، 2 قیٖرات کوتاہ گٔے؟ فرمووُکھ، 2 قیٖرات گٔے اُحد پہاڑس برابر۔ 1 قیٖرات گوٚو اُحد پہاڑس برابر، تیوٗت ثواب ہسا میلہِ أمِس۔ ہاں، گوٚو زٕ اُحد پہاڑ، زٕ اُحد، یہِ میلہِ أمِس سۭتۍ جنازٕ پرنس اور قبرستان تام گژھِ۔ اگر جنازے یوت پوٚرنس، تیٚلہِ چھُ 1 قیٖرات، تیٚلہِ چھُس 1 قیٖرات۔ اس لیے گژھِ کوٗشِش کرٕنۍ جنازٕ تہِ پرو تہٕ قبرستانس منٛز گژھو۔ ییٚتٮ۪ن چھِ وۄنۍ کینٛہہ تھوڑا مسٲیِل ییٚمِس غسل دِنہٕ وٲلِس متعلق۔ ییٚمۍ یہِ غسل دیُت، أمِس متعلق چھُ کِتابن منٛز لیوٚکھمُت، مستحب، بہتر، یہِ کرِ پتہٕ پانہٕ تہِ غسل، پلو تہِ بدلایہِ، تاکہِ یِم چھِکہٕ وِکہٕ آسن آمژٕ۔ یُس یہِ چھِکہٕ آیہِ، یِم چھَنہٕ تِم ناپاک چھِکہٕ، اَمہِ سۭتۍ چھُنہٕ لباس ناپاک گژھان۔ یہِ چھُ مایع مستعمل۔ مایع مستعمل چھُ پانہٕ آسان پاک، مگر بیٚیِس چیٖزس چھُنہٕ پاک کران۔ مثلاً، اِنسانن کوٚر وضوٗ، یہِ وضوٗک آب پیوٚو پلون، اَمہِ سۭتۍ گوٚو نہٕ پلو ناپاک۔ لیکن یہِ وضوٗک آب کرو أسۍ جمع، پتہٕ دپو أسۍ اَمہِ سۭتۍ چھلو پلو یا اَمہِ سۭتۍ کرو وضوٗ بیٚیہِ، سُہ چھُنہٕ جٲیِز۔ اس لیے چھُ مستحب عمل چھُ کہِ اگر یہِ غسل، لیکن لٲزِم چھُس نہٕ۔ واریاہ چھِ دپان، ییٚمۍ غسل دیُت، یہِ پرِ نہٕ وۄنۍ جنازٕ تہِ کِہیٖنۍ۔ بس حوالہٕ أمِس کیٛاہ بِچٲرِس گٔے کٔمی؟ ییٚمۍ غسل دیُت، ٲدۍ اوس مےٚ سُہ دوس پرٛژھان مسلہٕ، دَپان، "تہٕ حظ، یُس غسل دی، تٔمِس ہیٚکیٛاہ اِمامت کٔرِتھ؟" مےٚ دوٚپ، "سُہ کیٛازِ کَرِ نہٕ؟ سُہ ہے افضل تریٖن نفر۔ أمِس مُتعلِق ہے گوٲہی آیہِ کہِ أمۍ سٕنٛدۍ سٲری گۄناہ گٔے۔ تہٕ اَتھ مجموعس منٛز کُس آسہِ وۄنۍ یُتھ؟ کِنہٕ آسہِ کانٛہہ؟" اَمہِ پَتہٕ چھُ تُلُن یہِ، فرماوُن، پھیوٚک یُس ہسا دِیِو، یہِ گۄڈٕنیُک دٔچھُن پھیوٚک پَنُن اور ییٚمۍ سُنٛد دٔچھُن سایڈ دیُت اَسہِ پھیوٚک۔ ییٚمٮ۪ن تہِ یِتھَے پٲٹھۍ تُلہون ژور نفر یا علاوٕ۔ تیز تیز، جلدی جلدی پکُن، مگر ہٮ۪ٹھ چھَنہٕ دِنۍ۔ اکھ گوٚو تیز پکُن، بیٛاکھ گوٚو ہٮ۪ٹھ دِتھ پکُن۔ جنازس پتہٕ پتہٕ پکُن سُنت، جنازس پتہٕ پتہٕ۔ برونٛٹھ برونٛٹھ چھُ جٲیز، مگر بہتر چھُنہٕ۔ جنازس پکو أسۍ پتہٕ پتہٕ۔ کلمات پرو وارٕ وارٕ، کلمات پرو لا الہ الا اللہ پانس سۭتۍ وارٕ وارٕ، وارٕ وارٕ، آہستہ آہستہ۔ کرٛٮ۪کہٕ دِنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ پکنوو اَسہِ یہِ میت، اَمہِ پتہٕ چھُ أمۍ سُنٛد اہم فریض اُمتس پٮ۪ٹھ، تَتھ چھِ وَنان صلاۃ الجنازہ۔ صلاۃ الجنازٕچ نماز یۄس چھِ پران، یہِ چھِ فرض علی الکفایہ۔ فرض علی الکفایہ گوٚو، یہِ چھُ فرض۔ اگر 10 نفرو تہِ پوٚر، دۄیو ژورو نفرو تہِ پوٚر، پوٗرٕ اُمتس میلہِ اَمیُک۔ اور اگر نہٕ کٲنٛسے پوٚرُس، سٲری گژھن گۄناہ گار۔ فرض کفایہ گوٚو اَمیُک مطلب، کینٛہہ افراد اگر یہِ عمل کرن، اَمیُک ثواب میلہِ سارنٕے۔ اگر نہٕ کٲنٛسے کوٚر، تیٚلہِ گژھن گۄناہ گار۔ ییٚمہِ ساتہٕ أسۍ وۄنۍ جنازٕ پرو، جنازس منٛز چھُ مردٕ سٕنٛدِس سیٖنہٕ آیہِ گژھِ امام صٲب کھڑا۔ امام صٲب گژھِ۔ جنازٕ کُس پرنایہِ؟ دپان بہتر ہسا گوٚو السلطان، مگر سُہ چھُنہٕ وۄنۍ کِہیٖنۍ۔ امام الحی، یُس اَسہِ پنُن امام صٲب آسہِ، بہتر۔ یا پنُن وارث، پنُن اولاد، سُہ پرنایہِ جنازٕ۔ سُہ کیُتھ جنازٕ پرنایہِ؟ اہن، تٔمِس آسہِ أنٛدٕرۍ کِنۍ، تَمہِ انداز پرنایہِ سُہ جنازٕ۔ جنازس منٛز یۄس اہم اکھ کوتٲہی أسۍ کران چھِ کٲشِر، جنازس منٛز چھِ ژور تکبیٖر فرض۔ ژور تکبیٖر چھِ فرض۔ یُس أسۍ تتھ منٛز پران چھِ، سُہ پرُن چھُنہٕ فرض، سُہ چھُ سُنت۔ اس لیے ژور تکبیٖر گژھن یِنۍ۔ یہِ أنٛدرٕ أسۍ پرو تہِ، اگر نہٕ کٲنٛسہِ یاد تہِ اوس یا مٔشِتھ گوس یا ہیوٚکُن نہٕ پٔرِتھ، تَمہِ سۭتۍ پیٚیہِ نہٕ فرق۔ لیکن اگر تکبیٖرٕے پٔرۍ نہٕ کینٛہہ، أمِس صٲحبَس آو نہٕ جناز۔ مثلاً، اکھ اِنسان چھُ پران جناز، یُتھُے أسۍ پران چھِنا امام صٲب، اللہ اکبر، پٔتۍ کِنۍ چھُ پران سبحانک اللہم و بحمدک۔ أمۍ پوٚر نہٕ اللہ اکبر کینٛہہ، أمۍ پوٚر دوٚیِم تکبیٖر ییٚلہِ پران چھُ اللہ اکبر، أسۍ چھِ پران اللہم صل علی، یعنی أمۍ پوٚر نہٕ تکبیٖر۔ فرض کیٛاہ چھُ؟ ژور تکبیٖر چھِ۔ دوٚیِم چیٖز چھُ جناز کھڑا پرُن۔ پتھر بِہِتھ ہٮ۪کو نہٕ پٔرِتھ، الا معذوٗر آسہِ کانٛہہ، سُہ گوٚو الگ چیٖز، مگر باقٕے چھُ۔ ترٛیٚیِم اہم کوتٲہی چھِ سُہ گوٚو یُس یہِ بوٗٹھ لٲگِتھ جناز پرو، بوٗٹھ لٲگِتھ یی یا کِنہٕ نہ یی، اَتھ منٛز چھُ تھوڑا تفصیٖل۔ اگر سۄ جاے یَتھ جایہِ أسۍ جناز پران چھِ، سۄ تہِ چھِ پاک، سۄ تہِ چھِ، سون بوٗٹھ تہِ چھُ اَسہِ یقیٖناً پاک، اَسہِ چھِ پتہ کہِ نہ سا یَتھ چھَنہٕ کُنہِ قٕسمٕچ کانٛہہ گندگی لٲرِتھ، تیٚلہِ چھُنہٕ حرج، تیٚلہِ آیہِ نٮ۪ماز۔ لیکن اگر بوٗٹھ ناپاک اوس اور اَسہِ پٔر یہِ بوٗٹھ لٲگِتھ نٮ۪ماز، یہِ جناز آو نہٕ أمِس کینٛہہ۔ تَتھ کیٛاہ چھُ حل؟ بوٗٹھ کَڑو نٮ۪بر، اَتھ پٮ۪ٹھ تھوو کھۄر۔ اَدٕ اَمہِ سۭتۍ کیٛاہ فرق پیٚیہِ؟ اوٚتانۍ تہِ اوس یی، یوٚتانۍ تہِ چھِ، کانٛہہ فرق پیٚیہِ؟ فرق پیٚیہِ یہِ، کِتابَن منٛز چھُ لیکھِتھ، یُس پَلو اَکہِ سایڈٕ ناپاک آسہِ، اگر ہسا یہِ ڈبل کرون، اگر ہسا یہِ، ہُہ گوٚو نا تَل کُن، یُس یہِ پٮ۪ٹھِم پاک حصہٕ، اَتھ پٮ۪ٹھ یی نٮ۪ماز۔ لہذا اگر ہُہ تٔلۍ کِنۍ ناپاک چھُ، یہِ بنیو وۄنۍ حُکمن، یہِ ہسا چھِ أسۍ الگ بیٚیِس چیٖزس پٮ۪ٹھ کھۄر تھٲیِتھ۔ اس لیے چھِ اَتھ منٛز تھوڑا۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ جنازٕ أسۍ سپداوو، اَمہِ پتہٕ چھُ واتناوُن یہِ کوٚتَن؟ قبرستان۔ قبرستان تام گژھو سۭتۍ اور قبرستانس منٛز تھاوون قبلٕکۍ سایڈٕ میت، یِتھَے پٲٹھۍ۔ میت تھاوون قبلٕکۍ سایڈٕ۔ تاکہِ ییٚمہِ ساتہٕ أسۍ یہِ اَتھ منٛز ترٛاوون، یہِ گژھِ کَمہِ سایڈٕ؟ قبلہٕ سایڈے وَسہِ یہِ بۄن کُن۔ پٔتمہِ سایڈٕ تھاوون نہٕ کینٛہہ، بلکہِ ییٚمہِ سایڈٕ لحد چھِ آسان، اَمے سایڈٕ تُل وارٕ وارٕ، بسم اللہ وعلی ملۃ رسول اللہ۔ کوٚر دفن، فرموکھن، کم سے کم زٕ ترٛےٚ مۄچھِ گژھِ پرٛٮ۪تھ کانٛہہ، تَمہِ ساتہٕ گژھِ باقین تہِ وٲرۍ دِنۍ۔ ترٛایَن زٕ ترٛےٚ مۄچھِ، کوٚر اَسہِ یہِ، یِہُنٛد اکھ فرض گوٚو سانیو نکھو پٮ۪ٹھ نکھ۔ کہِ اَسہِ ہسا کوٚر کفن دفنُک انتظام اور یہِ ہسا واتنوو اَسہِ منزلِ آخرتس تام۔ یہِ گوٚو مرد۔ اتھ منٛز روٗد وۄنۍ صرف اکھ چیٖز، سُہ گوٚو مستوٗراتن ہٕنٛدۍ زٕ ایکسٹرا پلو، زٕ ایکسٹرا پلو۔ تتھ منٛز چھُ اکھ، یتھ أسۍ ونان چھِ، وۄتھ حظ، کر حظ، کوٚرُن گۄڈٕ بیٚیہِ زِندٕ۔ دپان حضرت مخدوم صٲب رحمتہ اللہ علیہ، حضرت مخدوم صٲب، تِمن نِش آیہِ اکھ ٲکھتھٕے جنازٕ۔ کیٛاہ آو؟ ٲکھتھٕے جنازٕ، اور تِمن اوس مقصد یہِ کہِ أسۍ کرو أمِس ٹھٹھٕ، تھوڑا بہت أمِس کرو ٹھٹھٕ تہٕ مذاق۔ ہاں، اور دوٚپُس، "حظ، أمِس پَر تہٕ جنازٕ۔" حضرت دوٚپ، "بہٕ پَرٕ سا؟" کہا، "حضرت پٔرِوس۔" کہا، "اجازت چھا؟" حضرت پٔرِوس۔ دوٚپُس، "اچھا ٹھیٖک، کٔرِو سا صف۔" اللہ، ہُم چھِ پرٛاران، یہِ وۄتھِ وۄنۍ۔ لیکن وہ کہاں اٹھتا؟ بہرحال، أسۍ تُلون یہِ ووٚتھ تھوٚد، انشاءاللہ۔ ییٚلہِ نہ سا گَرِکۍ وٕچھنے، پَتہٕ کھوژن تِم۔ کھوژن کَر؟ اَسہِ چھِ یَتھ منٛز وۄنۍ زٕ پَلو أمِس کٔمِس؟ مستوٗراتَس دِنۍ ایکسٹرا۔ اَکھ، تَتھ چھِ وَنان خمارُن۔ کیٛاہ چھِ وَنان؟ خمارُن گٔے اوڑنی۔ خمارُن گٔے۔ بیٛاکھ، تَتھ چھِ وَنان، ہاں، سیٖنہ بند، سیٖنہ بند۔ یِم زٕ پَلو چھِ أمِس ایکسٹرا دِنۍ۔ وٕچھِو، تَتھ کیٛاہ کَرو أسۍ؟ یہِ چھُ ٹھیٖک۔ تَتھ چھُ اَسہِ صوٗرت یہِ، اوس اَکھ رَژھ گۄڈٕ تھوٚد پَہَن۔ یُس اَسہِ یہِ لِفاف گۄڈٕنٮ۪تھ ترٛاوو، لِفافَس پٮ۪ٹھ ترٛاوو أسۍ سیٖنہٕ بند۔ یہِ کَتہِ پٮ۪ٹھ کوٚتام گژھِ آسُن؟ سیٖنہٕ بند گژھِ آسُن۔ نہ، نہ، سیٖنہٕ پٮ۪ٹھ کۄٹھیو بۄن تام۔ سیٖنہٕ پٮ۪ٹھ کۄٹھیو بۄن تام۔ یہِ اکھ حظ واتہِ مےٚ باسان۔ تُہۍ ؤتھِو اکھ رَژھ تھوٚد پَہَن۔ مےٚ باسان نَیہِ سِرٕ ترٛاوو یہِ، تاکہِ نَیہِ سِرٕ گژھِ یَتھ گۄڈٕ سا نٮ۪بر۔ تاکہِ مستوٗرات تہِ اگر پَتہٕ وٕچھن، تِمن تَرِ نا فِکرِ۔ أمِس تہِ تھٲیِو تُہۍ۔ نہ، نہ، تھٲیِو تُہۍ أمِس۔ تَتہِ یُس أسۍ ترٛاوو، گۄڈٕ ترٛاوو أسۍ کفن۔ کفنس پٮ۪ٹھ چھُکھ لیوٗکھمُت، ترٛٲیِو سا تُہۍ۔ نہ، نہ، اوڑنی نہٕ، سیٖنہ بند۔ سیٖنہ۔ یہِ مٲنۍ تو، یہِ چھُ ترٛاوُن سیٖنہٕ پٮ۪ٹھ کوٚتام؟ سیٖنہٕ پٮ۪ٹھ کۄٹھٮ۪ن بۄن تام، کۄٹھٮ۪ن ییٚتٮ۪تھ۔ یَتھ پٮ۪ٹھ ترٛاوو قمیٖض، یَتھ پٮ۪ٹھ ترٛاوو، یَتھ پٮ۪ٹھ ترٛاوو تاہ بند۔ کوٚت سا گوٚو؟ تاہ بند۔ تاہ بند۔ تاہ بند۔ کٔژ پَلو گٔے یِم؟ ترٛےٚ۔ ترٛےٚ۔ یَتھ پٮ۪ٹھ ترٛاوو قمیٖض۔ یَتھ پٮ۪ٹھ ترٛاوو أسۍ۔ تھاو سا یہِ کٔرِتھ۔ کھس۔ برونٛٹھ کُن کٔرۍزیو۔ بیٚیہِ رَژھا، بیٚیہِ رَژھا، بیٚیہِ رَژھا بۄن۔ بیٚیہِ رَژھا أنۍ لٔگۍ اَتھ آے ہیوٗ۔ اَتھ کھسُن۔ تھٲیِو، تھٲیِو۔ تھاو سا۔ نہ، نہ، یہِ گوٚو۔ یہِ چھُ بۄن پَہَن اَتھ کھسُن۔ تھٲیِو۔ ییٚمِس کیٛاہ ترٛاوو أسۍ گۄڈٕ؟ ہاں؟ نہ، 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 کینٛہہ چھُنہٕ۔ ہے، پانَے کر ژٕ تصوُر۔ اَکھ بُزرگ اوس روزان وَسان قبرِ منٛز، پَتہٕ اوس دَپان، بہٕ وٕچھِ ہا بہٕ کِتھ کٲٹھۍ روزٕ قبرِ منٛز۔ آ، صحیح۔ یہِ کیٛاہ چھُ؟ قمیٖض۔ اَمہِ پَتہٕ چھُ أمِس مَس، یُس أمِس مستوٗراتَن چھُنا مَس آسان، اَتھ چھِ کَرٕنۍ زٕ حِصہٕ۔ کٔژ حِصہٕ؟ زٕ حِصہٕ۔ کنٛگَے ونٛگَے چھَنہٕ والٕنۍ، اَتھ سۭتی دِموس پھَش آبہٕ ہَن، چِڑوس اَصٕل پٲٹھۍ، خۄشٕک کَرون مَس۔ یہِ مَس چھُ ترٛاوُن یِتھ پٲٹھۍ سیٖنَس پٮ۪ٹھ، دۄن حِصَن منٛز۔ کٔژَن حِصَن منٛز؟ یہِ تُل، ترٛوو اَسہِ یہِ دۄن حِصَن منٛز مَس سیٖنَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ تھوٚو؟ اور اَمہِ پَتہٕ چھِ اَنٕنۍ اَسہِ دٔج۔ یَتھ چھُنہٕ گنٛڈ کَرُن، نہ چھُ یہِ بنٛد۔ یہِ تھاوو أسۍ دَجہِ ہَن أمِس، یِتھ پٲٹھۍ نا زِندگی منٛز تھاوان چھِ، تھٲو أسۍ تَلہٕ۔ تھٲیِو بنٛد۔ یہِ کوٚر اَسہِ أمِس یِتھ پٲٹھۍ بنٛد۔ ٹھیٖک؟ بُتھ چھُنہٕ تھاوُن بنٛد، یہِ تھاوون أسۍ أکی یِتھ پٲٹھۍ أمِس۔ مَس کَتھ تَل روٗد؟ خِمارَس دَجہِ تَل۔ دَجہِ؟ یہِ تہِ چھَنہٕ سُوٕنۍ، اَتھ چھُنہٕ سُہ ٹوٗپۍ ووٗپۍ بَناونٕچ ضروٗرت کینٛہہ۔ یہِ تھوٚو اَسہِ۔ پٲٹھۍ نہٕ زِندگی منٛز ڈٮ۪کہٕ وٮ۪کہٕ تھاوان چھِ۔ آز یِمَن ہے مَہرِنۍ تَگان سَجاوٕنۍ، مگر اَسہِ تَگی نہٕ یہِ اَکھ چیٖز کَرُن، یہِ اَکھ تَگہِ تِمنٕے، یہِ اَکھ تَگہِ۔ یہِ گوٚو أمِس خِمار۔ گوٚوا بنٛد یہِ؟ ٹھیٖک۔ اَمہِ پَتہٕ چھُ تاہ بنٛد۔ یہِ ترٛاوون أسۍ یَتھ پٮ۪ٹھ۔ ٹھیٖک۔ تُل۔ اَمہِ پَتہٕ چھُ اَسہِ یُس یہِ سیٖنہٕ بنٛد چھُ، یہِ گژھِ روزُن نۄمو بغلو مٔنٛزۍ۔ یہِ گوٚو تھوڑا یِتھ پٲٹھۍ، یہِ کَڑو أسۍ نَرِ مٔنٛزۍ، یہِ ترٛاوو أسۍ کَتھ پٮ۪ٹھ؟ یَتھ پٮ۪ٹھ، نَریو مٔنٛزۍ۔ ییٚمہِ سایڈٕ تہِ، تہٕ یہِ تہِ گژھِ آسُن برابر یوٚتام بنٛد۔ اور اَمہِ پَتہٕ کَرو أسۍ أمۍ سُنٛد لِفافہ۔ کھوورِ سایڈٕ ترٛاوو یِتھ پٲٹھۍ، برابر تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ مردَس چھِ، صرف چھِ أمِس زٕ پَلو علاوٕ۔ کَتھ آیا سَمٕجھ؟ بس ہا، گوٚو مسلہٕ حل۔ تُلِو سا۔ وآخر دعوانا أن الحمد لله رب۔ کرو دعا وۄنۍ، ہاں؟ کٔرِو سا وۄنۍ، وۄنۍ کٔرِو تُہۍ اطمینان سان حُکُم۔ ٹھیٖک۔ یُس یہِ، مطلب، کفن یہِ تۄہہِ ہووُ تۄہہِ۔ ٹھیٖک۔ مگر میت چیٖز ہٮ۪نَس چھُ اَسہِ طاقت، مگر دوٚیِم چیٖز اَنو نہٕ۔ ییٚمہِ خٲطرٕ چھُ اَصلی کِتابَن منٛز لیکھِتھ، بیٛاکھ ٹیبلہٕ ہن ہسا گژھِ ایکسٹرا۔ وۄنۍ چھِ چوٗنٛکہِ اَسہِ مجبوٗری، اَسہِ چھُ آسان اَکَے۔ یِتھِس موقعس پٮ۪ٹھ کیٛاہ چھِ أسۍ کران کٲم؟ أسۍ چھِنہٕ یہِ خۄشٕک کران، میت چھِنہٕ رَٹان ہواہَس منٛز، اَتھَن منٛز۔ یَتھ چھِ نِوان تَلہٕ گاسہٕ بِچھٲوِتھ۔ یَتھ چھِ ترٛاوان تَلہٕ۔ سُہ گاسہٕ چھُ تٔلِم سرٛیٚہہ تہِ رَٹان تہٕ سُہ چھُ رَٹان پیٚٹھِم میتہٕ سُنٛد سرٛیٚہہ تہِ۔ آوا سَمٕجھ؟ اگر اَکَے آسہِ، تَتھ چھُ سسٹم یِہوٚے، یَتھ ترٛاوو گاسہٕ، گاسہٕ رَٹہِ تٔلِم سرٛیٚہہ تہِ تہٕ پیٚٹھِم سرٛیٚہہ تہِ۔ ہاں؟ یہِ تۄہہِ ووٚنوٕ، یہِ بِچھاوو یِتھ پٲٹھۍ، یہِ بِچھاوو۔ ہاں۔ یہِ مٲنِو سرٛان دِمو أسۍ، پَتہٕ بِچھاوو نہٕ پرٛٲنۍ پَلو۔ تاہ بنٛد تہِ۔ نہ، تَنہِ نہٕ، اَکھ گوٚو تَنہِ اَتھٕ لاگُن، سُہ وٕچھِو تُہۍ بیٚیہِ مسلہٕ بوٗزِو تُہۍ۔ اَکھ گوٚو تَنہِ اَتھٕ لاگُن، تَنہِ اَتھٕ لَگہِ، تَنہِ اَتھٕ لاگنَس چھُنہٕ۔ بیٛاکھ گوٚو سطرَس اَتھٕ لاگُن۔ منع یُس چھُ، سُہ چھُ سطرَس چھُنہٕ اَتھٕ لاگُن کینٛہہ۔ تَنہِ ہٮ۪کو اَتھٕ لٲگِتھ، تَنہِ چھُنہٕ پَرواے۔ یِتھَے پٲٹھۍ وۄنۍ اگر مستوٗرات آسہِ، تِم تُلن تٔمِس، تٔمِس چھَنہٕ بیٛاکھ ژادر پٮ۪ٹھٕ، تٔتھۍ ژادرِ منٛز تُلنَس تھوٚد۔